آز دیُت مےٚ صُبحٲے صُبحٲے عدنان صٲبن 100 رۄپیہِ تہٕ درٛاسو بہٕ سوپور چکرا کرنہٕ خٲطرٕ اتھ 100 رۄپیس پٮ۪ٹھ تہٕ کھوٚتُس بہٕ امہِ پتہٕ گاڑِ۔ وۄنۍ ونو بہٕ پوٚزُے، وۄنۍ درٛاسو بہٕ سوپور RTO۔ Last time اگر تۄہہِ یاد آسیو، بہٕ گٔیس ڈرایونگ ٹیسٹ دِنہٕ خٲطرٕ سوپور، تمہِ دۄہ درٛایس بہٕ پاس تہٕ پتہٕ اوس یِمن سوزُن دوٚیمہِ دۄہ مےٚ SMS، لیکن یِمو اوس نہٕ مےٚ سوٗزمُت کِہیٖنۍ۔ آز گٔے 6 دۄہ یِمو سوٗز نہٕ مےٚ کِہیٖنۍ تہٕ توے درٛاسو بہٕ آز یِمن نِش۔ یور وٲتِتھ ونان چھِم یِم، ژٕ گژھ فلٲنِس نِش تہٕ سُہ فلٲنۍ چھُم ونان، ژٕ گژھ بیٚکِس فلٲنِس نِش۔ یِمو کٔرۍ مےٚ کٲڑۍ خۄشِک تہٕ کوٚر مےٚ بیٚکِس أکِس نفرس فون۔ تٔمۍ دوٚپ، ژٕ پیار 2 دۄہ، 2 دۄہہِ بعد گژھی ژےٚ اپڈیٹ۔ درٛاوُس بہٕ پنُن پان خۄشِک کٔرِتھ پتہٕ گرٕ کُن۔ ورمُل وٲتِتھ پیٚیہِ مےٚ ییٚتہِ یِمن گُرپٔٹین پٮ۪ٹھ نظر تہٕ أنۍ مےٚ امہِ پتہٕ یِم تہٕ امہِ پتہٕ سمکھے مےٚ عدنان صٲب تہٕ بیٚیہِ تسکیٖن صٲب۔ یِمن اوسُکھ گژھُن سوپور ضروٗری کٲم تہٕ یِمو نِمہٕ بہٕ پانس سۭتۍ۔ امہِ پتہٕ وٲتۍ أسۍ گھنٹہ گرس نِش تہٕ سٲنۍ لوکیشن ٲس کتھ تام مسجد شریفس نِش ییٚتہِ واتُن۔ امہِ پتہٕ کوٚر تسکیٖن صٲبن تٔمِس نفرس فون، ییٚمِس نِش أمِس واتُن اوس، تہٕ وٲتۍ أسۍ ییٚکیٛاہ یتھ جایہِ۔ تسکیٖن صٲبس اوس ماچھ انُن تہٕ وۄنۍ اوس یہِ چیک کران، یہِ چھا آرجِنل کِنہٕ ڈُپلِکیٹ۔ بیٚیہِ اوس سُہ تسکیٖن صٲبس پانس خٲطرٕ عطر وغیرہ انٕنۍ تہٕ تمہِ پتہٕ درٛاے أسۍ واپس گرٕ کُن۔ یُتھُے اَسہِ گرٕ کُن ہیوٚت نیرُن تہٕ أسۍ پھسے أکِس مٔکرِس جامس منٛز، یُس جام واریاہ زیادٕ بوٚڑ اوس تہٕ بیٚیہِ اوس واریاہ زیادٕ موٚکُر۔ اَسہِ گوٚو اَنہِ گوٚٹ تہِ ییٚتھی جامس منٛز تہٕ وۄنۍ ووتسو بہٕ تمہِ پتہٕ گرٕ تہٕ وۄنۍ بِہِو تُہۍ تہِ خۄدایس حوالہٕ۔ بٲیِس کٔرۍزیو لایک تہٕ فالو ضروٗر۔